بہٕ چھَس رفیٖقا جی یوٗ پی ایس نوا بازار قُمرِیال پٮ۪ٹھ سِکِستھ اردوٗ ٹاپِک چھُ اَسہِ شیرِ میسوٗر ٹیٖپوٗ سُلطان آز پَرو اَمیُک أسۍ ترٛیِم ژوٗرِم پیریگراف ٹیٖپوٗ کا زیادٕ تر وقت انگریزن سۭتۍ جنگ مےٚ گُزرا دَپان ٹیٖپوٗ سُنٛد زیادٕ وقت ہسا گُزریو انگریزن سۭتۍ جنگس منٛز وہ جنگ پسنٛد نہیں کرتا تھا سُہ نہ سا اوس نہٕ جنگ پسنٛد کران کیٚنٛہہ لیکن یہِ بھی ہرگز نہیں چاہتا کہِ اس کے مُلک پر انگریزو کا قبضہ ہو دَپان یِتہِ نہ سا اوس نہٕ سُہ یژھان کہِ تٔمۍ سٕنٛدِس مُلکس پٮ۪ٹھ کرہن انگریز قبضہٕ یُس یہِ حکوٗمت کرنہِ کہِ بہت کم مہلت مِلے دَپان أمِس ہسا حکوٗمت کرنہٕ چھُ سا مِلے أمِس واریاہ کم فرصت پھر بھی تھوڑے سے وقت مےٚ یُس نے بہت سی اصلاحات کی دَپان مگر اَتھ کَم وقتَس منٛز حظ کٔر أمۍ واریاہ اِصلاحات اَتھ منٛز واریاہ طٔریٖقہٕ حظ بدلٲے أمۍ اَتھ منٛز اپنے ہم وطنوں کی زندگی کو بہتر بناونہٕ کے لیے وہ برابر کوٗشِش کرتا رہا دَپان پَنٕنٮ۪ن ہم وطنَن ہٕنٛز زندگی بہتر بناونہٕ خٲطرٕ حظ روٗد سُہ برابر کوٗشِش کران اس نے علوم و فنون کی سرپرستی کی اعلیٰ تعلیٖم کے لیے ایک یونیورسٹی بنایہِ دَپان أمۍ حظ علوٗم گٔے علمُک جمع دَپان علوٗم تہٕ فنوٗن گٔے فنن ہٕنٛدۍ جمع دَپان یِمن منٛز ہسا کٔر أمۍ واریاہ سرپرستی واریاہ حظ پَکنٲو أمۍ برونٛٹھ علمَس تہٕ فنن منٛز حظ پَکنٲو أمۍ پَنُن مُلک سٮ۪ٹھاہ برونٛٹھ اعلیٰ تعلیٖم خٲطرٕ ہسا بَنٲو أمۍ اکھ یونیورسٹی تہِ بہت سی سماجی بُرایہِ کو ختم کَرِ واریاہ سمٲجی بُرٲیی یِم ہسا آسہِ تِم تہِ ہسا کَرن ختم لٔڑکِیوں کی خٔریٖد فروخت اور اِنسانی قۄربٲنی کی رسم کو روکا دَپان اَتہِ ہسا اوس یِوان لٔڑکِیَن ہٕنٛز خٔریٖد کورِ آسہٕ یِوان کٕننہٕ اورٕ یور تہٕ تٔمِس تَتھ پٮ۪ٹھ ہسا کٔر سُہ تہِ ہسا رُکووُن تہٕ اِنسٲنی قۄربٲنی ہُنٛد رسم یُس اوس اَتہِ اِنسان ٲسۍ یِوان مارنہٕ یِہٕنٛز قۄربٲنی آسہٕ یِوان دِنہٕ تہٕ اَتھ یہِ تہِ ہسا کوٚرُن ختم اور ریاست مےٚ اَمن و امان قایِم کیٛاہ تہٕ ریاستَس منٛز حظ کوٚرُن اَمن قٲیِم تہٕ اَمہِ برونٛہہ پَرو أسۍ صُبحس